آ یِتھ کٔنۍ تُہۍ وٕچھِو تُہۍ ہیٚکِو ماز تہِ چھُ اَسہِ تھوٚمُت ریڈی تہٕ اِنگیٖٹ تہِ چھِ ریڈی فِزاد ہیٚکہِ نہٕ وٕچھ ہیو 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 کَرواو کَرواو باسہِ نہٕ اَنان نیران تہٕ مہ اَکھ کَر تہ نیر آز آو اَسہِ واریاہ کٲلۍ موٗڈ ماز تُج کھٮ۪نَس بیٚیہِ تہِ وٕنکٮ۪نَس وٕنکٮ۪نَس بَجے بہٕ وَنو تۄہہِ ٹایم کیٛاہ آو وٕنکٮ۪نَس بَجے برابر 8:30 وَنچہِ تہٕ أسۍ چھِ وٕنکٮ۪س نٮ۪برٕ کَنٮ۪تھ أنٛدرٕ کَنۍ ہیوٚک نہٕ اَسہِ یہِ کٔرِتھ کِہیٖنۍ پرٛوگرام تِکیٛازِ اِنگیٖٹھ منٛز چھِ یہِ ہیٚکِو تُہۍ وٕچھِتھ اِنگیٖٹھ منٛز چھِ ٹۄنٛگُل وۄنٛگُل ہٮ۪کان ؤسِتھ تہٕ باقٕے وَنو أسۍ پرٛوسیٖجَر کیٛاہ روزِ یِم آسہٕ اَسہِ تھایمَژ تُہۍ ہیٚکِو تُہۍ وٕچھِتھ یِم آسہٕ اَسہِ تھایمَژ میرِنیٹ کٔرِتھ لگ بگ 8:00 وٕنکٮ۪س بَجے 8:30 تہٕ یِم آسہٕ تھایمَژٕ میرِنیٹ کٔرِتھ تہٕ بیٚیہِ کیٛاہ وَنہٕ بہٕ فِلحال چھِ أسۍ زوراوان اِنگیٖٹھ تہٕ وۄنۍ لاگو أسۍ یَتھ یِم تَلہٕ یِم گرٛل میش چھِ اَتھ وَنان تہٕ أسۍ لاگو اَتھ یہِ تَلہٕ یہِ سو دیٹ یِم ژِنہِ آسَن ژِنہِ لارَن نہٕ یِمَن سانٮ۪ن تُجَن کِہیٖنۍ تہٕ اَسہِ لوٚگ جُگاڑ ژھانڈان مگر اَسہِ ٲس نہٕ پَیی اَسہِ یِم زٕ چیٖز تہِ چھِ اَسہِ تہٕ باقٕے وٕچھِو تُہۍ پرٛوسیٖجَر کیٛاہ چھِ یہِ گوٚو مُزفر صٲب سون یہِ چھِنہٕ اَسہِ کانٛہہ کٲمٕے ہاوان اَتہِ وٲتِتھ تہٕ ہورٕ آو فُرقان صٲب تہِ تہٕ وٕچھِو تُہۍ فیصل بھاے فیصل بھاے ہاو اِز دَ جوش برٛو کَلہٕ بَناوان تُجہِ کَڑا زِندگی شوق یہِ گوٚو سون فیصل بھاے أمۍسٕے گٔے یِم شوق أمۍسٕے تہٕ مُظفر صٲب چھِ یَپٲرۍ دَپان مےٚ کُن تہِ کٔرِو شاٹا اَکھ تہٕ یِتھ کٔنۍ تۄہہِ پَے آسیو یِم مطلب یِم چہیٖت آسہِ تُجَن ہٕنٛدۍ تِمَن آسہِ پَے یا سارنِیَن تہِ یِم تُج چھِ کھٮ۪وان تُج چھِ دوٗرے یِوان پَرزٕناونہٕ مطلب مُشُک یُتھُے آسان چھِ کُنہِ تہِ جایہِ اگر أسۍ سِٹرٛیٖٹ فُڈ اگر ایٚکٕسپٕلور چھِ کَران تہٕ کانٛہہ تہِ چیٖز یُس ایروما چھِ سُہ چھِ مَست آسان تُجَن یُس أکِس اِنسانَس آکَرشِت چھِ کَران پانَس کُن تہٕ تُہۍ ہیٚکِو وٕچھِتھ مےٚ پٔتۍ کِنٮ۪تھ دَ موسٹ لَوِنٛگ تھِنٛگ تُہۍ ہیٚکِو وٕچھِتھ سردی کوتاہ چھِ وٕنکٮ۪نَس ییٚتہِ تہٕ سردی منٛزٕے چھِ فیصل بھاے یَپٲرۍ ہاوان مےٚ تِم گٔے ریڈی تہٕ تُہۍ ہیٚکِو وٕچھِتھ یَتھ سردی منٛز الگٕے چیٖز الگٕے مَزٕ چھُ یَتھ سردی منٛز یہِ چیٖز کَرنَس یہِ تہِ گوٚو اَکھ لۄکُٹ مۄکُٹ اٮ۪ڈوٮ۪نچَر اَکھ یِم تہِ سٲنۍ کٲشِر بٲے چھِ وٕنکٮ۪نَس چاہے دہلی منٛز چھِ یا کُنہِ تہِ جایہِ چھِ آوُٹ سایڈ سٹیٹ تہٕ تِم چھِ یِم چیٖز مِس کَران چاہے سُہ وازوانٕچ ویرایٹی ٲسِن چاہے کَشمیٖری عٲلمٕج ٲسِن کانٛہہ تہِ چیٖز سِٹرٛیٖٹ فُڈ کٔشیٖرِ ہُنٛد جَسٹ لایک کَشمیٖر اِٹ اِز ویری مَچ بیوٗٹِفُل اینٛڈ کٔشیٖرِ ہُنٛد ٹیسٹ ہیٚکہِ نہٕ کانٛہہ تہِ چیٖز کانٛہہ تہِ ڈیلِکیسی نیٚبرِم رِپلیس کٔرِتھ کِہیٖنۍ یہِ اوس تیٖل ریڈی فیصل اَتھ تیٖل مَتھان یِمَن تُجَن اَمہِ سۭتۍ چھُ اَلٹِمیٹ ٹیسٹ یِمَن تُجَن زَبردَست چھِ اَمہِ سۭتۍ یِم گرٛل گژھان تُہۍ ہیٚکِو وٕچھِتھ یہِ چَنٛک مےٚ اَتھَس کٮ۪تھ یہِ کیُتھ چھُ گوٚمُت تہٕ یہِ وٕچھ اَسہِ ٹیسٹ موٗجوٗب تہٕ او پی مَزٕ چھُ اَتھ مطلب تِم جوٗسِز یِم مازَس منٛز چھُ آسان سُہ فٕلیوَر تمہِ مَسالُک آل اِز او پی تہٕ یہِ وٕچھِو تُہۍ یہِ گوٚو سون وٕنکٮ۪نُک کیٛاہ چھِ وَنان گوٚو یہِ سٮ۪ٹ اَپ فُل تہٕ وۄنۍ کھٮ۪مو أسۍ اَمہِ پَتہٕ کَرو أسۍ تۄہہِ سۭتۍ اَصٕل پٲٹھۍ کَتھ یہِ گوٚو چَنٛک یہِ ہیٚکِو تُہۍ وٕچھِتھ بِسمِ اللہ تہٕ أزیُک وِلاگ اوس یوٚتُے تانۍ کوٚمِٹ کٔرۍزیو سون وِلاگ اوا تۄہہِ پَسنٛد کِنہٕ نہ بیٚیہِ کٔرۍزیو کوٚمٮ۪نٛٹ أسۍ کَرٕوا پَنٕنۍ وِلاگ کَنٹِنیوٗ کٲشرِسٕے منٛز کِنہٕ اُردوٗوَس منٛز کَرو کَنٹِنیوٗ بیٚیہِ کٔرۍزیو کوٚمٮ۪نٛٹ ویٖڈیو کالٹی کِژھ باسیو تۄہہِ تِکیٛازِ یہِ چھِ اَسہِ گۄڈنیُک وِلاگ تہٕ بیٚیہِ کیٛاہ بیٚیہِ چھِنہٕ کِہیٖنۍ باقٕے بِہِو رۄبَس حوالہٕ